مسلہٕ حل گژھِ بہٕ نیرٕ روڈس پٮ۪ٹھ، بہٕ ژھٕنہٕ شُرۍ تہِ مٲرِتھ پنُن پان تہِ. اسلام علیکم دوستو، مےٚ چھُ اُمید تُہۍ سٲری ٲسِو ٹھیٖک اصل پٲٹھۍ. دوستو، یتھ ویڈیو کلپہِ منٛز کرو أسۍ کتھ أکِس واقعس متعلق یُس زن کنگن ایریاہس منٛز چھِ آمُت پیش أکِس نفرس سۭتۍ. دوستو، تۄہہِ آسوٕ سوشل میڈیاہس پٮ۪ٹھ واریاہ ویڈیو کلپہٕ وٕچھمٕژ. دوستو، تِمن منٛز آسوٕ تۄہہِ وٕچھمُت اکھ ہسبینٛڈ کوٗتاہ ظُلم چھُ کران پننہِ وایفہِ پٮ۪ٹھ. دوستو، مگر یتھ ویڈیو کلپہِ منٛز ہاوہو تۄہہِ بہٕ اکھ زنان، تٔمۍ کوٗتاہ ظُلم چھُ کوٚرمُت پننِس ہسبینٛڈس پٮ۪ٹھ تہٕ پننٮ۪ن بچن پٮ۪ٹھ. دوستو، تُہۍ ترٲیِو گۄڈٕ یتھ وایرل ویڈیو کلپہِ پٮ۪ٹھ نظر، پتہٕ کرو برونٛٹھ کُنتھ کتھ. پتہٕ حظ سوٗز حظ مےٚ تِمو شیش ہیر بابن سٲج حظ سوٗز مےٚ شیش دوٚپ ہے دوٚپُن بہٕ کھسہٕ گرٕ، مےٚ دِیو سا معٲفی یتھ ٹٲرنس. بہٕ حظ ووتُس تہٕ کھٲجِم مٔنٛجِن حظ تتہِ معٲفی وٲفی، دوٚپُن بہٕ کرٕ نہٕ آیندٕ سُنٛد غلطی کِہینۍ. کھٲج حظ یور، تتہِ دِتمَس رۄپیس 2000 پلوَن کِتھ، مےٚ دِ رۄپیس 2000 پلوَن کِتھ، مےٚ حظ تُل تہِ دِتۍ. ترٛیٚیمہِ دۄہ حظ کھٔژ یہِ گرٕ اصل پٲٹھۍ حظ ٲس ییٚتہِ، ترٛٮ۪ن دۄہن حظ ٲس اصل پٲٹھۍ، بوے حظ اوسُس سٲرٕے. ژوٗرمہِ دۄہ حظ کٔر أمۍ کٲم، لوگُن حظ نیاے مےٚ دِژا 5000. پتہٕ حظ آو مےٚ بیٚیہِ یور، دوٚپُن ہے دِس 5000، أمِس آسہِ قرض کینٛہہ، دِس 5000. پتہٕ حظ شامَس حظ لٲگۍ أمۍ وَنٕنۍ، مےٚ دِژا 14000، بہٕ ہسا دارٕ کسانہِ لٔڑکَس. مےٚ حظ ووٚنمَس، دوٚپمَس ژٕ ہاو لٔڑکہٕ کُس چھُ، بہٕ دِمَس 14000. أمۍ حظ ووٚن نہٕ لٔڑکہٕ سُنٛد کِہینۍ، دوٚپُن نہ بہٕ ہاوے نہٕ کِہینۍ. راتھ حظ درٛاس بہٕ کامہِ ترٛیٚیہِ ریٚتۍ، بہٕ حظ آسہٕ اورٕ کامہِ پَتَن، أمۍ حظ ٹرٛنٛک پھٕٹروُم، ٹرٛنٛکَس منٛز حظ حظ اوس پھیٚرَن ژھانڈان، أمۍ منٛز حظ رۄپیَس 20000 نِمٕتۍ أمۍ، بیٚیہِ حظ نِمہٕ چیٖز ویٖز، یِم پَلو وَلو حظ نِمہٕ سٲری. بہٕ حظ گٔیَس واریاہَن جایَن، واریاہ کیس حظ کٔرِم، سُہ حظ چھُ مےٚ نِش ثبوٗت. یِم اَتھ نہٕ حظ کوٚر نہٕ کٲنٛسہِ غور، مےٚ پٮ۪ٹھ حظ کوٚر نہٕ اِنصاف کٲنٛسی. تھانَس منٛز حظ گوس بہٕ دۄیہِ لَٹہِ، مےٚ پٮ۪ٹھ حظ گوٚو نہٕ اِنصاف کُنی جایہِ. مےٚ حظ چھِ لۄکٕٹۍ لۄکٕٹۍ بَچہِ ترٛےٚ، وٕنہِ حظ چھِ مےٚ ڈَر اَکُے چیٖز، یِم حظ مارَن مےٚ، فیاض ڈار، أمۍ سٕنٛز موج نَسریٖنا، بیٚیہِ حظ یہِ خانٛدارِ، مےٚ حظ چھُ یُتُے یوت ڈَر یِم مارَن مےٚ. اہن حظ بیٚیہِ حظ چھِ أمِس حظ یِم لونڈٕ چھِ، یہِ حظ مارنایہِ مےٚ تِمَن لونڈَن، یِمَن سۭتۍ یہِ کالہٕ تہِ چھِ آسان صُبحٲے تہِ آسان. أمِس حظ چھِ موج سوزان صرف حظ ہوٹلَن منٛز، اَکہِ دۄہ أکِس لونڈَس سۭتۍ، بیٚکہِ دۄہ بیٚکِس لونڈَس سۭتۍ. اَکہِ دۄہ حظ گٔے کٲم، سُہ حظ ثبوٗت مےٚ نِش، أمۍ لٔڑکَن حظ ووٚن دوٚپُن مےٚ دیُت موبایل أمۍ سٕے ماجہِ ہیٚتِن، بیٚیہِ سِم، بیٚیہِ فیاض ڈارَس سۭتۍ. اَصلی حظ چھِ یِم درٛال حظ کھٮ۪وان فیاض ڈار تہٕ موج أمِس. یِمَے حظ کَرنو حظ بہٕ تَباہ حظ تھوٚوَس بہٕ یِمو کٔرِتھ. پرٛٮ۪تھ ساتَن حظ چھِ مےٚ کَران یِم یِتھ. مول حظ چھِ أمِس ٹھیٖک، أمِس حظ چھِ یِہوٚے موج تہٕ بیٚیہِ حظ یہِ فیاض ڈار کھٮ۪وان درٛال حظ. أمۍ حظ چھِ ہَشہِ مےٚ اَنٛدۍ کٔرمٕتۍ 3 خاندَر، یہِ حظ چھِ أمِس 4 خاندَر، وٕنکٮ۪نَس چھِ أمِس 4 خاندَر. کِہیٖنۍ فیاض ڈار واتہِ نہٕ یِمَن ٹوٹَل کِہیٖنۍ. سُہ حظ یہِ حظ اوس فیاض ڈار أمِس ہَشہِ مےٚ اَنٛدۍ سۭتۍ 2 ؤرۍ یَن ڈیرَس گاندَربَل. دۄیہِ ؤہٕرۍ حظ کٔرٕن پَتہٕ کٲم، کٕنِن حظ لارٕ سُنٛد بٕڑَس أکِس، تٔمِس چھُ ناو محمد کمال گورو، کٕنِن حظ تٔمِس 2,20,000 حظ کٕنِن تٔمِس. یِہوٚے باپارٕے حظ چھِ یِمو تھوٚمُت یِہوٚے فیاض ڈارَن تہٕ أمۍ ہَشہِ مےٚ حظ چھِ یِہوٚے باپارٕے تھوٚمُت. چلو دوستو، تۄہہِ ہاو بہٕ وۄنۍ گۄڈٕ بیٛاکھ اکھ وایرَل ویٖڈیو کِلِپ. دوستو، یۄس زَن أتھۍ ویٖڈیوَس رِلیٹِڈ چھِ، دوستو یۄس زَن أکِس بَچہِ سٕنٛز چھِ، سُہ کیٛاہ چھِ اَتھ بارَس منٛز وَنان؟ گۄڈٕ ترٛٲیِو تُہۍ اَتھ وایرَل ویٖڈیو کِلپہِ پٮ۪ٹھ نظر، پَتہٕ کَرو برونٛٹھ کُنَتھ کَتھ. ساجِد احمد بٹ، یِم حظ ٲسۍ یور یِوان، یِم حظ ٲسۍ، یہِ حظ ٲس میٲنۍ مٔمی حظ ٲس اَنان یورٕ پَنٕنۍ موج، میٲنۍ نانۍ حظ ٲس یورٕ یِوان، بیٚیہِ حظ ٲس یِوان تٔمۍ سۭتۍ کُس تانۍ نَفر سکوٗٹی پٮ۪ٹھ، تِم حظ ٲسۍ اَسہِ ژھٕنان ییٚتہِ کٔڑِتھ. پَتہٕ حظ بیٚیہِ حظ ٲسۍ نہٕ اَسہِ بَتہٕ دِوٲنی، تِم حظ ٲسۍ اللہ کوٹَس منٛز. پاپہٕ اوس اورٕ یِوان کامہِ پٮ۪ٹھ، پاپَس تَمہِ ساتہٕ حظ ٲسۍ تِم ژَلان. چلو دوستو، تۄہہِ چھُ وۄنۍ یہِ ویٖڈیو کِلِپ، تۄہہِ وٕچھِو فُل سٹوری، مسلہٕ کیٛاہ چھِ، تُہٕنٛز راے کیٛاہ چھِ اَتھ بارَس منٛز، کومیٚنٛٹ بۄکسَس منٛز لیکھزیو ضروٗر تہٕ ضروٗر. چلو دوستو، مِلو بیٚیِس ویٖڈیوَس منٛز. اللہ حافِظ.